سانہِ کٔشیٖرِ چھُ یوٗ پی کھۄتہٕ بدتر گوٚمُت۔ ییٚتہِ چھِ کینٛہہ لُکھ نہ۔ السلام علیکم دوستو، وٕنکیٚنَس چھِ کشمیٖرَس منٛز واریاہ ماحول خراب۔ دوستو، اَسہِ زَن چھِنہٕ پتہ کینٛہہ، أسۍ چھِ آسان گرِ اندر، اَسہِ چھِنہٕ پتہ کینٛہہ سورُے۔ مگر دوستو، اوترٕ تہِ وٕچھِو تۄہہِ اکھ کوٗر کشمیٖرٕچ یُس أکِس بیٚیہِ لڑکہٕ سۭتۍ آیہِ رٹنہٕ۔ دوستو، تۄہہِ ہاوو بہٕ اکھ سکریٖن پٮ۪ٹھ ویٖڈیو کلِپ، تُہۍ وٕچھِو یہِ بوے کیٛاہ چھُ وَنان۔ سانہِ کٔشیٖرِ چھُ یوٗ پی کھۄتہٕ بدتر گوٚمُت۔ ییٚتہِ چھِ کینٛہہ لُکھ نژان حظ، شکل چھکھ اِنسان سٕنٛز، مگر چھِ جانور۔ جانور سٕنٛدِ کھۄتہٕ تہِ جانور چھِ ہتھ حساب، تِمن چھُنہٕ کِہیٖنۍ۔ چھِ کم تعدادس منٛز تِتھۍ لُکھ، مگر چھِ موٗجوٗد چھِ۔ سٲنۍ، اَسہِ نِش چھِ یِتھۍ رپورٹس وَنان، تیٚلہِ وَنو بہٕ تۄہہِ کہِ پنٕنۍ بٔچی، پنٕنۍ کوٗر، پنٕنۍ بیٚنہِ مہٕ ٲسِو سوزان کُنی زٔنۍ کھہس پٮ۪ٹھ، وارِ منٛز، ناگس پٮ۪ٹھ ترٛیش اَننہِ تہٕ جنگل۔ دوٚیِم چیٖز وَنہٕ بہٕ، یہِ چھُس بہٕ سِٹی ہٕنٛدٮ۪ن لُکن وَنان، شہر کٮ۪ن لُکن زیادٕ تر، پنٕنۍ بچہِ چھِوکھ تُہۍ سوزان کینٛژھا اَننہِ یا کانٛہہ چیٖز اَننہِ دُکاندارن نِش، چاہے یہِ کُن آسہِ، لۄکٕٹ بٔچی 8-7 ؤرشن، 8 ؤرشن، یہِ مہ سوٗزِوُن کُنی زٔنۍ کِہیٖنۍ۔ بھلے ہی دُکاندار کُن آسہِ 60 وُہُر۔ دوستو، کشمیٖرَس منٛز چھُ ماحول وٕنکیٚنَس واریاہ خراب۔ پننی مٲج، پننی بیٚنہِ، یِم گژھن کُنہِ جایہِ، یِم سوزُکھ کُنہِ جایہِ، یِم سوزُکھ نہٕ کُنی زوٚنُے کینٛہہ، یِمن گژھو سۭتۍ۔ دوستو، تۄہہِ وٕچھِو کینٛہہ رٮ۪تھ برونٛہہ پٮ۪ٹھ تہِ کشمیٖرَس منٛز آیہِ واریاہ یِتھۍ واقعہ پیش، لۄکچٮ۪ن کورٮ۪ن سۭتۍ کٔرِکھ تِم حرکت کہِ سو نفرو تہٕ دوستو، نۄم وَنٕنۍ لایق چھِیی نہٕ۔ وۄنۍ چھِ میانہِ طرفہٕ تۄہہِ یِہوٚے گُزٲرِش کہِ اگر پننی بیٚنہِ آسہِ کُنہِ جایہِ سوزٕنۍ، تٔمِس گژھو سۭتۍ۔ باقی دوستو، یَتھ ویٖڈیوَس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ نہٕ أمِس بٲے سٕنٛز چَنَل سبسکرایب کَرنَے چھُ تھوٚمُت، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔